ذلك من الشاهدين والشاكرين والحمد لله رب العالمين۔ اَمہِ عشقُک آغاز، مقصد تہٕ مُدعا چھِ یِتھَے کٔنۍ اِنسانَس فِکرِ تران، یِتھ پٲٹھۍ حضرت آدم علیہ السلامَس نُسیان گوٚو جنتَس منٛز ہیوٚرُے۔ پَتہٕ وٕچھُن چھُ اَمیُک نُسیان کِتھ، یہِ نُسیان مغفرت کِتھ پٲٹھۍ بَنیو۔ تہٕ نوٗر یُس اوس، نوٗرِ نبی صلی اللہ علیہ وسلم، یہِ اوس تقسیٖم آمُت کرنہٕ اکھ حصہٕ تمام 124,000 پٲغمبرن منٛز۔ تتھ منٛز اوس حضرت آدم علیہ السلام تہِ، کیازِ اللہ تعالیٰ چھِ پٲغمبرن سۭتۍ، خۄدا شناسن سۭتۍ آسان نسبت۔ تَمہِ پتہٕ آو تٔمِس حُکم دِنہٕ، ژٕ پَر سا توبہٕ عرفاتس منٛز۔ ترٛاو نظر ہیوٚر کُن، أمۍ پوٚر اَتہِ توبہٕ، أتۍ اوس لیکھِتھ، "ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔" تہٕ أتھۍ عرشِ مولاہس منٛز آس متکبر بوزنہٕ نزدیٖک قریٖب نوٗرِ پاکہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یا اللہ، اَمہِ کہِ پاسہٕ بخشنہٕ منٛز گژھ بخشُن۔ اَمہِ جایہِ تہِ بنیاس اَمی عشقِ محمدس سۭتۍ، أمۍ سٕنٛدِ نوٗرٕ سۭتۍ مغفرت۔ اَمہِ پتہٕ آو حضرت نوح علیہ السلام، تٔمۍ کٔر نصیحت کٕمن لوٗکن، دوٚپنکھ، خۄدایس کھوٗژِو، یکسان بوٗزِو، اکھ چھُ خۄداے تہٕ أکی رَزِ لٔمِو تُہۍ۔ یِم گٔے بوزان بوزان برونٛہہ کنہِ، پتہٕ کنہِ عمل کٔرٕکھ نہٕ کینٛہہ۔ ٲخرس پٮ۪ٹھ کٔرنکھ وصیحت، دوٚپنکھ، یتھ چھُ دُنیاہس سٲرسٕے سہلاب یِنہٕ وول، خۄداے سٕنٛز ناراضگی ہُنٛد۔ البتہ تُہۍ کٔرِو سا کٲم، یِیِو باز۔ نہ صحیح، مےٚ آو حُکم ناو بناونٕچ، سورُے دُنیا گژھِ فان۔ تہٕ یِمن بیوٗٹھ نہٕ دِلس منٛز، یِمو کٔر اتھ نایہِ سۭتۍ نا انصٲفی، ناچیکی کٔرٕکھ اتھ منٛز۔ کتھ منٛز؟ بیوٗٹھُکھ نہٕ کینٛہہ، بیوٗٹھ۔ گُمراہ ٲسۍ۔ بُڈٕ اکھ ٲس، أمۍ کوٚر سوال، دوٚپنس، حضرت، یتھ گژھِ حض سٲرسٕے؟ دوٚپنس، سورُے جہان گژھِ فان۔ یِم چھِنہٕ ایمان انان کینٛہہ، یِم چھِنہٕ خۄدایس کھوژان۔ دوٚپنس، مےٚ کیٛاہ کرٕ؟ دوٚپنس، ژٕ نِمَتھ پانس سۭتۍ۔ ییٚمہِ ساتہٕ نوح علیہ السلام درٛاو تہٕ کینٛہہ صحابہٕ ہٮ۪تھ پانس سۭتۍ، بیٚیہِ ٲسۍ کینٛہہ جاناوار تہِ، یِم گٔے۔ صاحبِ وۄستاد فرماوان، اولِمِس آسمانس نزدیٖک ییٚلہِ ناو وٲژ، أمِس پیٚیہِ بوٚڑ یاد تہٕ دُنیا گوٚو فٲنی فان آبہٕ سۭتۍ، ہوا سۭتۍ۔ تمام بستی کوہ مِلٲیِتھ وَٹہٕ رَپہٕ ہِش گوٚو دُنیا۔ تہٕ حضرت نوح علیہ السلام، أمِس گوٚو دِل سخت غمگیٖن۔ دوٚپنَس بٲری تعالیٰ ہَن، اے نوح، کیٛاہ وجہ؟ دوٚپنَس، یا بٲری تعالیٰ، بہٕ چھُس أکِس دیُتمُت وعدٕ، ژٕ کھالَتھ پانَس سۭتۍ، نیرنَس گٔیَم مُشکِل۔ دوٚپنَس، یَس چون وعدٕ آسہِ، یَس چون وعدٕ آسہِ، تَس چھُ میون وفا۔ الحمدللہ۔ ییٚلہِ حضرت نوح بۄن ووٚتھ پَتہٕ یَتھ کایناتَس منٛز، یَتھ اوس سمسار سورُے فان گوٚمُت، یہِ بُجَن وٕچھُن، أمِس اوس نہٕ اَتھ پارِ دروازٕ تہِ کینٛہہ۔ دوٚپنَس، اے بُج، دوٚپُن، سبحان اللہ، کیٛاہ قدرت شان تٔمۍ سٕنٛز۔ سورُے دُنیا مۄکلیو، کوہ مۄکلے، خلق مۄکلے، کانٛہہ چیٖزٕے ضروٗریاتٕے چھَنہٕ، بُڈ کِتھ پٲٹھۍ چھِ؟ عجیٖب حٲرتھا وٕچھ أمۍ تماشہٕ۔ دوٚپنَس، بُجی، ژےٚ ما وٕچھُتھ کانٛہہ تکلیٖفا؟ دوٚپنَس، حضرت، واو طوٗفانا آو تہٕ مےٚ اوس یہِ شُپ، یہِ تھوٚوُم تھرِ یَتھ رَژھِ کھنٛجہِ، یہِ ژھٹہٕ روٗد ژاو اَندَر تہٕ اَتھ تھوٚوُم شُپ تہٕ أمۍ کوٚر اَتھ رُکاو۔ رَژھِ ہنا تہٕ پَتہٕ نہٕ کینٛہہ۔ یَتھ شمس فقیٖر وَنان، دۄہ اَکہِ نوح گوٚو عالمِ آب، بُجہِ دیُت شُپ تھرِ، زَن وٕچھُن خواب۔ نایہِ سان حض نوح گوٚو برداش، پاک باش لاکہِ دیٖدار باش۔ یُس ہسا خۄدا شناس چھُ، خۄدایَس کھوژَن وول چھُ، یکسانیتَس منٛز پوٚز تصدیٖق بالقلب یَس گوٚمُت آسہِ حقیٖقتاً، تہٕ أمۍ سُنٛد بُتھ وٕچھُن چھُ دیٖدارٕے کَرُن۔ چاہے تٔمِس رنٛگ تہٕ خِلعت تہٕ رٮ۪واج ییٚمہِ قٕسمُک آسہِ، تٔمۍ، مگر خۄدا شناس آسہِ، سُہ چھُنہٕ سُے روزان، سُہ چھُ نوٚن نیران۔ یِتھَے پٲٹھۍ چھُ حضرت ابراہیم خلیل اللہ، ییٚمہِ ساتہٕ تٔمِس نار آو ہاونہٕ، کیٛاہ نار؟ نار چھُ زہرَن منٛز باسان اِنسانَس عذاب، کیٛاہ دوٚدُکھا یا زولُکھا، مگر یۄس تٔمۍ سُنٛد رضا آسہِ، یۄس تٔمۍ سُنٛد رضا آسہِ۔ اگر بہٕ ظٲہِر صوٗرتَن تٔمِس نارَس منٛز ترٛاوَن، مگر سُہ چھُ آسان نوٗرٕ مشعل تَتہِ، سُہ چھُنہٕ نارَس منٛز آسان کینٛہہ۔ اگر تیورُک رضا اوسُس نہٕ، أمِس عملِ صالح اوس نہٕ کینٛہہ، تیٚلہِ چھُ نار نارَے بَنان، تیٚلہِ چھُ نارَس بَنان۔ نارَے۔ اگر تورٕچ مہربٲنی ٲسٕس، قدرت مہربان گوٚوُس، اہلِ ایمان اوس، نارَس چھُس بَنان گُلزار۔ تہٕ تِہِنٛدی پاس بٔنۍتَن اَسہِ تہِ جماعتَس سان۔ یِتھَے یہِ چھُ ایوب علیہ السلام وٕچھتو، تٔمِس کُس زیٖنت دِژ بٲری تعالیٰ ہَن، تہٕ بہانہٕ اوس یِہوٚے۔ حضرت یعقوب علیہ السلامَس کیٛاہ زاو فرزند حضرت یوسف علیہ السلام، تٔمِس لٔج پَتہٕ سُہ چمکنہِ سُہ رٲیَتھ۔ سُہ اوس نسبت یِہوٚے، عنایت اوس یِہوٚے نوٗرِ نبی صلی اللہ علیہ وسلم نیران۔ اَدٕ گژھِ صاف شفاف۔ بیٚکِس جایہِ چھُ فرماوان سنسکرتس منٛز سموٗگن، ستوٗگن، رجوٗگن، یِم چھِ دِلس اندر کینٛہہ پردٕ، یوٚتام نہٕ أمِس وۄستادس سۭتۍ کٲنٛسہِ مِلوَن گژھِ، یہِ اَمِچ ڈایریکشن یہِ دِیَس، یہِ زان کرٮ۪س، گژھِ نہٕ أمِس حٲصِل ہُہ، توٚتام نہ سا گژھِ یہِ آباد کینٛہہ۔ تہٕ نصیحت ییٚلہِ کٔرنَکھ تہٕ یِمو مونہَس نہٕ کینٛہہ۔ اَمہِ پتہٕ دوٚپنَکھ، تۄہہِ سا یِیو عذاب، مےٚ مونٛگ خۄدایَس، مگر پانہٕ درٛاو یہِ کوٚت نایہِ۔ اَتھ وقتَس منٛز اگر کانٛہہ خۄداے سٕنٛدِ حُکمہٕ کانٛہہ نیک بخت آسہِ ہے کٲنٛسہِ مۄہنی کَنہِ بِہِتھ، تَس چھِ وَنان آگے، اگر أمِس نِش نیرِ ہے، ژَلہِ ہے، أمِس دِیہِ ہے دھوکہٕ۔ کیٛاہ رٲنٛز ووت؟ دوٚپنَکھ، اگر کانٛہہ شخص آگَس دھوکہٕ کٔرِتھ چھُ آمُت، کانٛہہ شخص آگَس دھوکہٕ کٔرِتھ، سُہ ؤسِو نایہِ منٛز بۄن، نُکہٕ لاو چھِ گٔمٕژ درمان، یِم تَرَن اَپور۔ ساروی دِژ نظرا، اَتھ منٛز اوس حضرت یوٗنُس علیہ السلام۔ حضرت یوٗنُس علیہ السلام۔ أمۍ دوٚپ، اگر غلطی کٔر مےٚ، آگَس آس دھوکہٕ کٔرِتھ بہٕ، مےٚ وَنیٛاو لوٗکَن گٔژھِنۍ، مےٚ بٔچراو نہٕ اورٕ سُے، مےٚ اوس نہٕ ژَلُن تَتہِ، اس لیے کوٚر دھوکہٕ مےٚ۔ دوٚپنَکھ، مےٚ ہسا چھِ گٔمٕژ یہِ غلطی، بہٕ وَسہٕ بۄن۔ لُکو دوٚپہَس، حضرت، یُس چٲنۍ رعیت چھِ، یُس چون شُبہِ شمبے چھُ، چٲنۍ رعیت چھِ، یہِ چھِ دِوان گوٲہی، ژٕ چھُکھ اہلِ ایمان، امانت دار، نیک بخت، ژٕ غلط کَرَکھ نہٕ کینٛہہ۔ حضرت یوٗنُسَن دوٚپ، وۄنۍ کۭتِس کالَس سَمجھاوَکھ بہٕ یِم؟ کَمٕچ؟ نہ سا، مےٚ چھُنہٕ، یہِ ووٚتھ ژھٕنِن وۄٹھ۔ گاڑِ دور ٲس، ژھُنُن نٮ۪نٛگلِتھ۔ کُس؟ حضرت یوٗنُس علیہ السلام۔ ییٚلہِ اَندَر گوٚو، اَنہِ گٔٹِس منٛز دِژٕن گۄتھا، اَتہِ پیوٚس یاد، دوٚپُن، خۄداے، غلطی کٔر مےٚ۔ مےٚ کٔر غلطی۔ غلطی حظ۔ تہٕ کُل جمعس منٛز ووٚنمُت، بہٕ ترٛوو، پوٚر أمۍ توبہٕ۔ لا الہ الا انت سبحانک انی کنت من الظالمین۔ اگر ہسا مےٚ ظُلُم کوٚر وٕنکیٚنَس، یہِ کوٚر مےٚ پانَس پانَے، نہ کہِ مےٚ کوٚر خۄداے۔ یہِ ہٮ۪کو نہٕ کانٛہہ چھُ، لا تحرک ذرۃ الا باذن اللہ، ژھٮ۪نہِ نہٕ گاسہٕ تُل خۄداے سٕنٛدِ امرٕ بغٲر۔ مگر یَپٲرۍ تھوٚو اِنسانَس اختیار، یَتھ ہسا غلط کَرٕ، اَتہِ چھِ ناوَس۔ یِم دَپہِ، یہِ کوٚر مےٚ خۄدایَن، تیٚلہِ گوٚو یہِ کُفرات، تیٚلہِ نہ سا چھُنہٕ صحیح، یہِ کھسہِ أمِس ناوَس۔ یہِ صحیح کَرِ، یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ جمع۔ ییٚلہِ أمِس بۄچھِ، خۄداے تعالیٰ ہَس لوٚگ یہِ سخ ٹوٹھ۔ کُس؟ یہِ توبہٕ أمۍ سُنٛد لوٚگُس۔ تہٕ أمۍ پوٚر، لا الہ الا انت سبحانک انی کنت من الظالمین۔ یا اللہ، ظٲلِم چھُس بہٕ پننِس پانَس پٮ۪ٹھ پانَے، مگر ژےٚ کوٚرُتھ نہٕ مےٚ یہِ کینٛہہ۔ مگر وۄنۍ چھُس بہٕ آمُت گدا ژےٚ کُن، ژٕ کَرتھم عفو۔ اللہ تعالیٰ ہَس گوٚو سخ ٹوٹھ یہِ۔ تہٕ أمِس دِژٕن سُہ بینٲیی، کُل سمندرٕچ سِر وٕچھ أمۍ، أمۍ گاڑِ ہٕنٛز یٔڈ مٔنٛزی۔ اَوٕ پَتہٕ لٔجِس بۄچھِ۔ کیٛاہ لٔجِس؟ دوٚپنَس، یا اللہ، بہٕ چھُس چون پوٚژھ بنٛد، مےٚ لٔج بۄچھِ۔ تَتھ وَنان سۄچھ صٲب أکِس جایہِ۔ حُکُم آس، دوٚپُس، کھےٚ سا ژٕ، نَٹھ کھےٚ وۄنۍ أمۍ سٕنٛزٕے، کٔمۍ سٕنٛز؟ گاڑِ۔ آس اورَے حُکُم، دَپان، أنٛدٕرۍ أنٛدٕرۍ ماز کھیوٚنَس ہوش ڈٔج۔ کَس؟ کھیوٚن ہا وۄنۍ گاڑِ ہُنٛدُے، اَتھ چھِ نمکیٖن لطافت۔ أنٛدٕرۍ أنٛدٕرۍ ماز کھیوٚنَس ہوش ڈٔجی، ژھٹہِ تٔمۍ سٕنٛزِ گٔیی بٮ۪مار بۄچھِ لٔج۔ ییٚلہِ أمِس ماز لوگُن کھیوٚن، أمۍ دیُت اَکُے ژھرٛٹھ تہٕ گٔے بٔٹھِس کُن۔ آے لوٗکھ چھِ نِوان ماز۔ کٔمِس؟ أمِس گاڑِ۔ اَمہِ پَتہٕ آو پوٚتُس اَکھ کرٛالا، یہِ اوس لاوَلد۔ یہِ اوس لاوَلد۔ یہِ آو، تُجِن یہِ مَکَس، کوٚڑُن دَو۔ دَپان پوٚتُس لاکَن آو کرٛالا، دیُتُن مَکھ، ترٛووُن اَمیُک دَو، کَمیُک؟ مَکھ ہُنٛد۔ حضرت یوٗنُسَن کٔرنَس یورٕ آہستہٕ کَتھ، دوٚپنَس، لوٚت کَر۔ کیٛاہ دوٚپ؟ أمۍ ییٚلہِ وُچھ نوٗرٲنیت تُلُن، دوٚپنَس، ووٚنُم اَے زُو، دَپان گوٚو آباد کرٛال بہٕ مَے شہرٕ ہٮ۪تھ پھیوٗر سبزار اَتھ کَتھ۔ مردِ کٲمِل ہسا ژاو، خۄداے سُنٛد پٲغمبر ژاو أکِس گرٕ، مےٚ ما چھُ پَتہ، سرسبز گوٚو شہر۔ اگر کانٛہہ بٮ۪مار اوس، یہِ بَلیو، اگر مِسکیٖن، یہِ گوٚو کانٛہہ آباد۔ یِتھَے پٲٹھۍ رنٛگ رنٛگ گٔے اَتنَس فٲیدٕ۔ یہِ چھِ اَمی نوٗرِ، اَمہِ نوٗرِ ذات یُس چھُ نوٗرِ محمدی صلی اللہ علیہ وسلم، یہِ چھِ اَمہِ کُے عنایت۔ اَمہِ پَتہٕ گوٚو حضرت موسیٰ کلیم اللہ۔ کُس؟ حضرت موسیٰ۔ اچھا، فرعون اوس مُنکِر، مُنکِرِ خۄدا۔ بیٚیہِ اوس بے شُمار تٔمِس سلطنت۔ ییٚلہِ تَتھ اوس، دوٚپمَس، یا اللہ، بہٕ کیٛاہ کَرٕ؟ مےٚ چھِ کٔژتٲنۍ صحابہٕ سۭتۍ، أمِس چھِ بیٚیہِ 40,000 چھِ چاندِ ہِنٛدۍ، شُمار چھُنہٕ فوجُک۔ تیوٗت چھُ أمِس سامان کٔژتٲنۍ، بہٕ کیٛاہ کَرٕ؟ اللہ تعالیٰ آو برکرم أمِس مدتَس پٮ۪ٹھ۔ کٔمِس؟ حضرت موسیٰ کلیم اللہ۔ تہٕ ییٚلہِ أکِس دٔریاوَس نِش وٲتۍ، یہِ چھُٹیٛاو أمِس پَتہٕ۔ فوج ہٮ۪تھ تہٕ حضرت موسیٰ ژوٚل۔ یِتھَے پٲٹھۍ چھِ قرآنِ پاکَس منٛز دٔلیٖل۔ دٔریاوَس ییٚلہِ وٲتۍ نزدیٖک، عصاے مُبارکہٕ سۭتۍ کوٚرُکھ یِتھ پٲٹھۍ۔ دٔریاوَس ہسا ژاو خۄداے سُنٛد پٲغمبر، ژاو أکِس گرَس، مےٚ ما چھُ پَتہ، سرسبز گوٚو شہر۔ اگر کانٛہہ بٮ۪مار اوس، یہِ بَلیو، اگر مِسکیٖن، یہِ گوٚو کانٛہہ آباد۔ یِتھَے پٲٹھۍ رنٛگ رنٛگ گٔے اَتنَس فٲیدٕ۔ یہِ چھِ اَمی نوٗرِ، اَمہِ نوٗرِ ذات یُس چھُ نوٗرِ محمدی صلی اللہ علیہ وسلم، یہِ چھِ اَمہِ کُے عنایت۔ اَمہِ پَتہٕ گوٚو حضرت موسیٰ کلیم اللہ۔ کُس؟ حضرت موسیٰ۔ اچھا، فرعون اوس مُنکِر، مُنکِرِ خۄدا۔ بیٚیہِ اوس بے شُمار تٔمِس سلطنت۔ ییٚلہِ تَتٮ۪ن اوس، دوٚپمَس، یا اللہ، بہٕ کیٛاہ کَرٕ؟ مےٚ چھِ کٔژتٲنۍ صحابہٕ سۭتۍ، أمِس چھِ بیٚیہِ 40,000 چھِ چاندِ ہِنٛدۍ، شُمار چھُنہٕ فوجُک، تیوٗت چھُ أمِس سامان کٔژ کٲنی، بہٕ کیٛاہ کَرٕ؟ اللہ تعالیٰ آو برکرم أمِس مدتَس پٮ۪ٹھ۔ کٔمِس؟ حضرت موسیٰ کلیم اللہَس۔ تہٕ ییٚلہِ أکِس دٔریاوَس نِش وٲتۍ، یِم تٔرۍ اَپور، کینٛہہ نفر ٲسۍ صحابہٕ سۭتۍ۔ اَتَتھ ییٚلہِ ووت فرعون، تہٕ أمِس ووٚن پنٛنیو ؤزیٖرو، وَلہٕ أسۍ پھیرو پَتھ۔ دوٚپنَکھ، یہِ چھُ ماتحت مےٚ، یَپٲرۍ بہٕ پھیرَن، تَپٲرۍ چھُ پھیران۔ أمۍ بوٗز میون، تَوَے ترٛٲو أمۍ وَتھ۔ ہُمو دوٚپُس، نہ، یہِ چھُنہٕ سُہ دٔلیٖل، یہِ چھُ خۄداے سُنٛد نیک، یہِ چھُ پٲغمبر خۄداے سُنٛد، خۄداے چھُ پٲغمبر سَخ ٹٲٹھۍ، تہٕ أمۍ سۭتۍ ترٛوو دٔریاوَن یہِ۔ أمۍ مون نہٕ کینٛہہ تہٕ ووٚتھ سیٚمنٛزَس منٛز ووت تہٕ رَلیو آب۔ ییٚلہِ أتھۍ دُبجہِ لوٚگ نار، یَتھ منٛز یہِ چھُ، کُس؟ فرعون۔ دَپیٛانَس، وۄنۍ اَنَے بہٕ ایٖمان ژےٚ تہٕ وۄنۍ ترٛاوتھم یَلہٕ۔ دوٚپنَس، ہذا فرعون لعنتُ۔ کَس؟ فرعون ہسا ژٕ چھُکھ، نہ سا وۄنۍ چھُنہٕ چون توبہٕ ضوٚرَتھ کینٛہہ، ژےٚ ہسا کوٚر سخ عذاب اَسہِ۔ غرض چھُ، یہِ چھِ اَمہِ نوٗرٕچ عنایت، برکت کیٛاہ چھِ۔ اَمہِ پَتہٕ گوٚو حضرت عیٖسیٰ علیہ السلام، ییٚمہِ ساتہٕ تٔمِس قٲتِل ژاے پنٛنِس حُجرے پاکَس منٛز مارنہِ، تہٕ باقٕے قٲتلو کوٚر نیٚبٕرۍ کِنۍ کرٛیک ڈاوُن تہٕ اَکھ ترٛووُکھ اَندَر۔ اللہ تعالیٰ ہَس اوس، چھِ سٲری ٹٲٹھۍ، یہِ زونُن نہٕ پَسنٛد یِمَن اَتھَس منٛز دیُن۔ یہِ نیوٗن۔ أمِس کوٚرُن کنیکشن تیُتھ، یہِ نیوٗن۔ یُتھُے قٲتِل أنٛدرٕ ژاو، أمِس گٔے أمۍ سٕنٛزٕے شکل۔ ییٚلہِ سٮ۪ٹھاہ کالَن گوٚو، ہُم ژاے أمِس ژھانٛڈنہِ، یہِ کیٛازِ چھُنہٕ نیران؟ اَتہِ کوٚڑُکھ یِہوٚے تہٕ بَس گنٛڈہَس نیٚبرٕ رُمالہ کوٚرہَس گنٛڈ، دِژہَس پھٲسۍ۔ پَتہٕ آو مےٚ وَننہٕ، اگر تۄہہِ مورُن حضرت عیٖسیٰ، تُہۍ چھِو دَپان اَسہِ مور حضرت عیٖسیٰ؟ یُس تۄہہِ سوٗزمُت، سُہ کوٚت گوٚو؟ یہِ چھُ خۄداے ہاوان پَنٕنۍ صِفت۔ وۄنۍ صِفاتی، صِفتی ایٖمانَس چھِ، وۄنۍ صِفاتی أنِو مےٚ صِفتَن ایٖمان، کٕم صِفت چھِ مےٚ؟ خۄداے پَرچھاوُن کیٛاہ گوٚو؟ تہٕ یہِ گوٚو حضرت عیٖسیٰ روح اللہ سُنٛد۔ اَمہِ پَتہٕ آیہِ حضرت محمد رسول اللہ، یِمو تمام کائنات خٲطرٕ اِنسٲنیتُک درس دیُت۔ اخلاق کٔرۍ۔ اَکہِ دۄہ ٲسۍ پَکان اَکہِ وَتہِ، اَتہِ ٲسۍ مُشرِک اَکھ زٔنۍ اَکھ، ییٚمِس ایٖمانٕے کُنہِ چیٖزَس پٮ۪ٹھ اوس اوٚنمُت۔ أمِس ہے اوس بور، یہِ ٲس کَران واے واے، یہِ ٲس سٮ۪ٹھاہ پیٖری۔ دوٚپُس، اے شخص، ژٕ نیر۔ دوٚپنَس، بہٕ ترٛاوَے تَتوٚت، ییٚتَتھ چون ٹھِکانہٕ چھُ۔ اَمہِ پَتہٕ واتنووُن تَتھ ٹھِکانَس پٮ۪ٹھ۔ کَتوٚت؟ یَتھ أمِس واتنووُن اوس۔ دوٚپنَس، ہے بَچا، بہٕ کَرَے ژےٚ نوجوانہ نصیحت، ژےٚ واتنووُتھ مےٚ فٲیدٕ، سۭتۍ نہ سا پٔکۍ زِ نہٕ کینٛہہ۔ یہِ لٔج وَننہِ تہِ، یہِ ہیٚکہِ نہٕ بہٕ ؤنِتھ کینٛہہ۔ ییٚمِس یہِ گژھِ نہٕ تہِ نیرُن۔ کیٛازِ یہِ کٔر تٔمی سُہ غلطی۔ کیٛازِ اَکہِ دۄہ کوٚر ابو لہبَن وَہو، اللہ تعالیٰ ہَس آو نہٕ پَسنٛد۔ دوٚپُس، تبت یدا ابی لہب و تب۔ ہلاک گٔژھِنۍ چون اَتھ۔ گوٚو خۄدایَس گوٚو نہٕ پَسنٛد۔ کِتھ کٔنۍ گژھِ پَسنٛد؟ تہٕ ییٚلہِ مۄکلون یہِ لعن طعن ؤنِتھ، کیٛاہ آسہِ ہے أمِس وَنُن؟ أتی فرماوان چھِ سید العرب والعجم، رسالت مآب تاجدار مدنی صلی اللہ علیہ وسلم، اے دٮ۪دٕ موج، یُس ژٕ وَنان چھَکھ یہِ بُربلہ تہٕ یہِ ناو، سُہ ناو چھُ مے کوٚرمُت ربِ ذوالجلالن۔ أمِس ووٚتھ اوٚش ٹھٹہٕ سا، یہِ کٔمِس؟ دوٚپنَس، ییٚلہِ نہٕ آسَکھ ژٕ رحمتاً للعالمین، تیٚلہِ کُس آسہِ؟ نواز تہٕ مےٚ تہِ اَمہِ رحمتہٕ کہِ کلمہٕ سۭتۍ، بیٚیہِ دِتَم معٲفی۔ دوٚپنَس، پَر بسم اللہ الرحمن الرحیم، اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ۔ یہِ چھُ وٕچھِنۍ اَمہِ سٲنِس أمِس ٹٲٹھِس نبی سٕنٛدۍ تعریٖف یا مقصد یا مُدعا کیٛاہ چھِ یِم عالم اِنسان سٕنٛدِ خٲطرٕ۔ تمامن ہُنٛد فرمووُکھ، یُس چھُ سون امانت۔ ٲخری خطبس منٛز فرمووُکھ، یُس ہسا اے صحابہ یِم کائنات چھِ، کائناتس منٛز یُس مخلوق چھُ، یہِ چھُ سون امانت، یہِ چھُ سون امانت۔ اتھ سۭتۍ کٔرۍزیو نہٕ خیانت۔ گوٚو پانس نِش ترٛووُکھ نہٕ جُدا کانٛہہ، ہر کٲنٛسہِ دوٚپُکھ، یہِ چھُ سون امانت۔ اَمہِ پتہٕ آیہِ خلفائے راشدین رضوان اللہ تعالیٰ علیہم اجمعین، تِمن منٛز چھُ جلیل القدر حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، حضرت سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ، حضرت سیدنا عثمان غنی رب ذی النورین رضی اللہ تعالیٰ عنہ، علی کرم اللہ تعالیٰ وجہہ۔ ژورو کٔر اکھ أکۍ سٕنٛز مُطابقت۔ گۄڈٕ کٔر حکوٗمت حضرت صدیق اکبر رضی اللہ عنہ، باقٕے کٔر تِمو۔ تَمہِ پتہٕ کٔر حضرت عمرن، باقٕے روٗدۍ مُطابق۔ تَمہِ پتہٕ کٔر حضرت عثمان غنی رب ذی النورین، باقٕے روٗدۍ أتھۍ ماتحت۔ تَمہِ پتہٕ کٔر علی کرم اللہ تعالیٰ، باقٕے روٗدۍ أتھۍ ماتحت۔ اَمہِ پتہٕ بنیو پنجتن، ردا ترٛوو حضرت رسول کریم صلی اللہ علیہ وسلم برونٛٹھ کُن، دوٚپُس، اے علی، پکھ برونٛہہ کُن، برونٛہہ کُن۔ دوٚپُس، دۄیو اَتھو سۭتۍ رَٹھ، دۄیو اَتھو سۭتۍ۔ اَمہِ پتہٕ آیہِ سیدۃ النساء خاتون جنت حضرت فاطمہ الزہرا سلام علیہا، فرمووُکھ، یِیِو تُہۍ تہِ اَتَن۔ کٔژ گٔے؟ تَمہِ پَتہٕ آو امام حسن، امام حسین مجتبیٰ صلوات اللہ تعالیٰ، آیہِ تِم تہِ اَتَن۔ کٔژ گٔے؟ پانٛژھ۔ پنجتن روٚٹُکھ ردایہِ حضرت رسول رحمت صلی اللہ علیہ وسلم۔ خٲر مۄختصرس سۭتۍ وَنہٕ بہٕ، اَمہِ پتہٕ روٗز مُطابقت چلان، ییٚمہِ پتہٕ ژور امام تہِ آے، امام مجدد آے، تِمو تھٲو یژھن دٔلیٖل، کِتھ کٔنۍ پککھ یتھ دُنیاہس منٛز، کِتھ کٔنۍ لبکھ نجات، کِتھ پٲٹھۍ گژھکھ مُجرم، ہٲوِتھ تھووُکھ خداے چھُنہٕ محتاج، سُہ چھُ الرحمن احد الذی لم یلد ولم یولد ولم یکن لہ کفوا احد۔ تٔمِس نہ چھُ کھٮ۪ن چٮ۪نُک یا کُنہِ چیٖزُک، کانٛہہ دِیَس پٔرِتھ، کانٛہہ دِیَس گٔرِتھ، اَمیُک چھُنہٕ تَتھ ضوٚرَتھ۔ سۄ چھِ بے مثال۔ البتہ یہِ چھُ ضوٚرَتھ، چھُ سون بب أکِس جایہِ فرماوان، کیٛازِ کوٚرُن اِنسان پٲدٕ؟ دَپان، حسد ما کینٛہہ کوٚرُن میٲنِس وجوٗدس، ییٚلہِ بہٕ پٲدٕ کوٚرنَس، انی جاعل خلیفۃ فی الارض، ییٚلہِ سُہ پٲدٕ کوٚرُن حضرت آدم علیہ السلام، پتہٕ آیہِ نا بُترا۔ حسد ما کینٛہہ کوٚرُن میٲنِس وجوٗدس، پسنٛد کٔرنَے سجوٗدس کِژھ عمارت۔ دَپان، اَتھ چھُنہٕ حسد تٔمۍ کوٚرمُت، یہِ کٔرٕن پسنٛد، یہِ کترایہِ مےٚ کُن کَرِ سجدٕ۔ پرٛٮ۪تھ اکھ وٕچھتو تُہۍ، خاص خاص یِم چھِ، تِم چھِ سجدٕکۍ عاشق۔ کَمِکۍ؟ سجدٕکۍ عاشق۔ حسد ما کینٛہہ کوٚرُن میٲنِس وجوٗدس، ییٚلہِ پٲدٕ کوٚرنَس، پَتہٕ کَتہِ دَپہِ حظ، یہِ کیٛاہ کوٚرُتھ، یہِ چھُ یوٗت۔ دوٚپمَس، پسنٛد کٔرٕن سجوٗدس کِژھ عمارت، أمِس کٔر پننہِ سجدٕ خٲطرٕ، یہِ اعلیٰ چھُکھ ژٕے، عٲلی چھُکھ ژٕے، تھوٚد چھُکھ ژٕے، بوٚڑ چھُکھ ژٕے، میٛٲنی تعریٖف، میٛٲنی ثنا کَرِ۔ تہٕ حضرت موسیٰ کلیم اللہ درٛاو کوہِ طور منٛز، پیوٚم زٔمیٖن یاد۔ اَتہِ وُچھُن اکھ شخصا یِہوٚے کران، "اے خۄداے، بۄچھِ ما لٔجی، بہٕ کھٮ۪مہٕ ہا ژٕ ماز بتہٕ، زُو وَندٕ ہے۔ اچھا، نرم نرم رَنہٕ ہا چانہِ خٲطرٕ، واریاہ کالُک آسَکھ ژٕ وٲنٛسہِ۔ بہٕ ہسا وَلہٕ ہے پٲٹھۍ دُس، یِم اولاد دِمہٕ ہے سٲری رَتہٕ شیرٕ ژےٚ خۄداے۔" گوٚو أمِس أتھۍ کُن۔ یہِ چھُ نایہِ وایان، أتھۍ منٛز چھُ کران ذِکرا، أمِس ہے گوٚو أتھۍ کُن چھُ عاشق۔ حضرت موسیٰ دوٚپمَس، "ہو، سُہ چھُ لم یلد ولم یولد، سُہ چھُ کھٮ۪ن چٮ۪ن وول۔ خۄدا ظٲلِم میٛارَس، ژٕ کیٛاہ چھُکھ یہِ پَران؟" أمِس لٔج ژوٚنٛڈ، یہِ نایہِ پیٚیَس پَتھر، گوٚو نالہِ منٛز دۄل۔ حضرت موسیٰ کلیم اللہ چھُ أمِس زارٕ پارٕ کران، "ژٕ وۄتھ تہٕ تھوٚد۔" کٔمِس؟ یہِ چھُ بے حٮ۪س، یہِ چھُ بے حٮ۪س۔ دوٚپُن، "وۄنۍ کۭتِس کالَس کَرٕ بہٕ؟" ووٚتھ تہٕ درٛاو توٗرۍ۔ اَتہِ چھُ گۄڈٕنیُکُے کلام أمِس گژھان اورٕ۔ اللہ تعالیٰ چھُ دَپان، "اے موسیٰ، اکھ عرض لاگنے کِنہٕ آہم بل یارس زاگنے۔" دوٚپنَس، مےٚ ووٚنمَے، یِم دوٗرِ آمٕتۍ، تِم اَنُکھ مےٚ نِش نزدیٖک۔ مےٚ اوس اکھ گوٚمُت، یہِ ہسا نزدیٖک آمُت، یہِ دوٗر ووتُن۔ چھم نہٕ بکار روزٕ نماز چٲنۍ کرایی، مےٚ چھُ بکار پہلۍ سٕنٛزٕے دردٕ نایی۔ یتھ دردس منٛز سُہ مےٚ آلو کران اوس، ژھانڈان اوس، تہٕ سُہ چھُم ضوٚرتھ۔ مےٚ ہسا چھُنہٕ ہُہ ضوٚرتھ، کانٛہہ کرِ ٹاس پٹاس، پتہٕ کرِ دِکھاوٹ، دپہِ مےٚ گوٚژھ یہِ وُچھُن، یہِ چھُ عبادت کران، یہِ چھُ سخاوت کران، یہِ چھُ لوٗکن رۄپیہِ بٲگران، یہِ چھُ کیٛاہ تام کران، یہِ چھُ تلاوت کران، یہِ چھا لوٗکھ گٔژھۍ مےٚ وُچھِنۍ، سُہ چھُ رایگان۔ تہٕ سُہ نہ چھُنہٕ اللہ تعالیٰ ضوٚرتھ کِہیٖنۍ۔ یُس خۄداے ژھانٛڈن وول چھُ، سُہ دَپان، مےٚ گوٚژھ خۄداے تعالیٰ رٲضی گژھُن۔ من کان للہ کانت لہ، یُس خۄداے سُنٛد بنیو، خۄدا بنیو تٔمۍ سُنٛدُے۔ اچھا، اَمہِ پتہٕ گٔے کٲم تہٕ ییٚلہِ یہِ ووٚننَس، اللہ تعالیٰ ہن دوٚپُن، خۄداے، بہٕ گٔیاس ژےٚ کُن نزدیٖک، وۄنۍ گوٚو سا بہٕ تہِ دوٗر۔ وۄنۍ دِمہٕ بہٕ نظر أمِس پٔہلِس کیٛاہ دٔلیٖل چھِ۔ دوٚپمَس، ہا پہلیو، اور وَتھ کٔمۍ ژےٚ ہوویو؟ کَس ووٚن؟ پٔہلِس۔ دوٚپمَس، یہِ ہا چھُ سُہ سیٖرا۔ بہٕ چھُس نبی، خۄداے سُنٛد نبی۔ بیٚیہِ چھُ مُتقن کلام کرنہِ گژھان بہٕ بردور۔ مگر ژٕ چھُکھ وَنان سُہ خبرا، یُس مےٚ تورٕ تہِ ؤنِتھ، مےٚ چھُنہٕ پتہ کینٛہہ۔ ہا پہلیو، اور وتھ کٔمۍ ژےٚ ہوویو؟ خواجہ خضران سِر کتہِ ژےٚ بویو؟ گوٚو یُس پزن حقیقتاً تٔمِس اللہ تعالیٰ سُنٛد محبت تہٕ شفقت کرِ، پتہٕ اگر أمِس سہو خطا گژھن وۄتھنَس بیٚہنَس منٛز، تَتھ چھُ ارحم الراحمین بخشٲیِش کرن وول۔ تہٕ یِتھَے پٲٹھۍ چھُ اَمِچ ڈایریکشن یہِ دِوان حضرت روم رحمتہ اللہ علیہ زِ نَے از عشقِ سوزِ من، دَپان یہِ چھُ گژھان سٹارٹ عشق اَمہِ نَیہِ ہُنٛد معنی۔ دَپان وٕچھِو سا، اَکھ دُکاندارا اوس، حضرت روم رحمتہ اللہ علیہ فرمان، اَکھ دُکاندارا ہسا اوس، أمۍ سا ٲس کٕنٕنۍ دوا شوا بیٚیہِ کپرٕ، بیٚیہِ اوسُس طوطہٕ، یہِ اوس کران کَتھٕ۔ اَکہِ دۄہ آو برور، یہِ طوطہٕ کھوٚژ أمِس۔ کٔمِس؟ برٲرِس۔ دُکاندار چھُ نیٚبرٕ کنہِ۔ أمۍ تُج پھرٛکھ، روگنہِ گُلٕچ بٲتل پھُٹ پیٚیہِ پتھر، بۄن آو لِتھوَنہٕ کپر تھان۔ کیٛاہ آو لِتھوَنہٕ؟ کپر تھان۔ تہٕ ژاو وۄنۍ اَتھ، وۄنۍ اَژِ ہے اَتھ منٛز ٹھُپِس منٛز، تہٕ دُکاندار آو۔ أمۍ ییٚلہِ وُچھ یہِ نۄقصان، دوٚپُن، اَکھ گوٚو روگنہِ گُل، اَکھ گوٚو روگنہِ گُل۔ بیٚیہِ چھُ کپر تھان، أمۍ تُل گز، کوٚڑُن اَکُے دَب أمِس۔ یہِ اوس کَتھٕ شَتھ کران، أمِس گٔے بوٗلۍ بنٛد، یہِ مَسان ژٔج سٲرٕے نیٖرِتھ، روٗد أمِس کَلہٕ چھوٚنُے۔ وۄنۍ ژاو یہِ ٹھُپِس منٛز بِہِتھ، فرمان، یَس چھُ ژھۄپہٕ کٔرِتھ، وۄنۍ چھُنہٕ یہِ کِہیٖنۍ۔ وۄنۍ اگر ترٛایَس تہِ کینٛہہ معموٗلی، یہِ چھُنہٕ کھٮ۪نہٕ ووت روٚٹُس۔ دَپان دۄہ جورا گٔے، اَپٲرۍ آو گۄسوٗنۍ۔ کَپٲرۍ؟ اَپٲرۍ۔ گۄسوٗنۍ آو تھالہ ہٮ۪تھ، یہِ چھُ منٛگان کینٛہہ۔ دُکاندارَن چھُ منٛگان کینٛہہ۔ ییٚلہِ اَتھ ووت، دُکاندار چھُ نیٚبرٕ کَنہِ۔ طوطس چھِ بوٗلۍ گٔمٕژ مٔشِتھ۔ أمِس آیہِ کَتھ۔ أمِس وُچھ نہٕ، أمِس گۄسوٲنِس نہٕ کَلَس مَس شَسا، أمِس نٔے یہِ تار۔ کٔمِس؟ گۄسوٲنِس نہٕ مَس کَلَس۔ کھٔج پَٹا ؤلِتھ، لۄٹھ ہنا اَتھَس منٛز منٛگان۔ دَپان چھُس، یہِ طوطہٕ، او گۄسوایا، ژٕ تہِ اوسکھا پنٛنِس مٲلکَس نِش نوکری؟ ژٕ تہِ اوسکھا پنٛنِس مٲلکَس نِش نوکری؟ پَتہٕ ژاکھ ژٕ تٔمۍ سٕنٛدِس دُکانَس منٛز، برور آو، ژٕ کھوٚژُکھ۔ روگنہِ گُل پھُٹیا، روگنہِ گُلٕچ بٲتل پھُٹیا۔ پَتہٕ آوا کپر تھان لِتھنہٕ تٔمۍ سۭتۍ۔ تہٕ پَتہٕ کوٚڑنَس یہِ مٲلکَن کَلَس دَب، ژےٚ چھُے ژوٚلمُت مَس نیٖرِتھ۔ عجیٖب تماشہٕ چھُ پَران۔ مثال حضرت روم رحمتہ اللہ علیہ۔ دَپان، وۄنۍ ہسا چھُ أمِس خۄداے سُنٛد آسُن کیٛاہ چھُ؟ خۄداے سُنٛد۔ ییٚلہِ ہسا کَچہِ چھِ زٕ، ژھاوجہِ چھِ، اَکھ ژھاوٕج چھِ گامَس منٛز، بیٛاکھ چھِ کوہَس منٛز۔ یہِ تہِ چھِ ژھاوجی، ہُہ تہِ چھِ ژھاوجی۔ یہِ تہِ کھٮ۪وان گاسہٕ، ہُہ تہِ کھٮ۪وان گاسہٕ۔ مگر یہِ ییٚلہِ ترٛایہِ مٮ۪نٛگن شٮ۪نٛگن وغٲرٕ، اَتہِ چھِ دٔستی کران اِنسان جاے صاف تہٕ ترٛاوان نٮ۪بر۔ ییٚلہِ جنٛگلٕچ ژھاوٕج روٗسۍ کٔٹ مٮ۪نٛگُن کَرِ، تَتھ چھِ لیکھان، اگر سُہ یہِ پیٖسِتھ اِنسان لاگہِ کَلَس، یَس مَس ژَلان آسہِ نیٖرِتھ، زِندگی منٛز نیرٮ۪س نہٕ زانٛہہ۔ تَس نہٕ سُہ ژَلہِ مَس نیٖرِتھ۔ محمد مہراہ وَنان چھَس کَرٕنۍ یِتھ پٲٹھۍ تھوڑا آبہٕ رَژھا، تَمہِ پَتہٕ لٔجِن کَلہٕ چھُنَس لٲجِن کَلَس ٹھیٖک پٲٹھۍ، صُبحَس چھوٚلُن کَلہٕ تہٕ مَس نیرٮ۪س نہٕ کینٛہہ۔ مثلاً، یہِ چھُ ہُمۍ سُنٛد تٲثیٖر، ہُہ تہِ چھُ ژھاوجی، یہِ تہِ چھُ ژھاوجی۔ ہُمِس چھُ اَکھ تٲثیٖر، ہُمِس چھُ بیٛاکھ۔ یَس چھُ تٔمۍ سُنٛد کُلُّ شَیْءٍ یَرْجِعُ إِلَىٰ أَصْلِهِ۔ ییٚمۍ یہِ کاینات پٲدٕ کوٚر، أمِس چھِ رنٛگہٕ رنٛگ، رنٛگا رنٛگ کۭتیٛاہ مِلت، کۭتیٛاہ قوم، کۭژاہ کٲفِژ۔ اِنسان سٕنٛز دانٲیی چھِ یہِ، ییٚلہِ یہِ پٲدٕ گژھِ أکِس آبہٕ قطرس، نطفس، یہِ ماجہِ ہِنٛزِ زیٚڈ منٛز، اَمہِ پتہٕ چھُ اَتھ پانٛژِ کینٛہہ کال گژھنہٕ پتہٕ اَکھ ماز ٹُکرٕ بنان۔ تَمہِ پتہٕ ییٚمہِ ساتہٕ اَتھ زُو یی دِنہٕ، اللہ تعالیٰ چھُ سوزان ملٲیِک اَتھ رٲچھ خٲطرٕ۔ کیٛاہ چھُ سوزان؟ رٲچھ خٲطرٕ۔ أمِس چھِ یِوان چشمہٕ بناونہٕ، اَتہِ کَن بناونہٕ، کَنَن ہٕنٛدۍ پردٕ بناونہٕ، نستہِ ہُنٛد باقٕے سسٹم یُس چھُ أنٛدرِمی، یہِ چھُ بناوُن سورُے۔ خۄداے سُنٛد حُکُم چھُ أمِس، یۄس چھُ اَتھ اَنہِ گٔٹِس منٛز، اَکھ تھٲیِو أمِس زِندٕ روزنُک حفاظت، بیٚیہِ نہٕ یِمَن چیٖزَن أمِس نۄقصان واتہِ کینٛہہ۔ یِمَن چیٖزَن نَتہٕ کیٛاہ چھُ أمِس پَتہ؟ موج چھِ، یُس یہِ موج چھِ، یہِ چھِ ترٛاوان آرام تہِ۔ أمِس کیٛاہ پَتہ چھِ آرام ترٛاونہٕ پَتہٕ لَرِ پھِرٕنۍ دِتھ کانٛہہ تکلیٖف ما گوٚو، أنٛدرٕ نۄقصان، أمِس ما چھِ یہِ پَتہ؟ نہ حظ، نہ۔ اَمہِ پَتہٕ وَتہِ پَکہِ، کۄلہِ تَرِ، یا دٔچھُن کھووُر کینٛہہ بورٕ تُلہِ، کٲم کَرِ، أنٛدرٕ کُس چھُ رٲچھ؟ دَپ، یُس نیٚبرٕ چھُ رٲچھ پہچان وٲلِس، یِہوٚے چھُس أنٛدرٕ تہِ رٲچھ۔ اَمہِ پَتہٕ ییٚلہِ زاو، پَتہٕ چھِ دَپان، خۄداے تعالیٰ، وٕچھ سا کۭژاہ مہربٲنی چھَم چٲنۍ، ژےٚ دِژٕتھ مےٚ یہِ أچھ، نَس تہٕ دَنٛد، وُٹھ، یِم تمام چیٖز، میٛادٕ تہٕ ہارٹ۔ اگر أچھ ژھٕنو کٔڑِتھ، تمام دُنیاہٕکۍ لاگو میکنِک تہٕ أچھ بنہِ یِژھ کُنہِ۔ اگر نس ژَٹہِ، ژَٹنہٕ یی یا ژھیٚنمٕژ آسہِ یا آسہِ نہٕ کینٛہہ تہٕ تمام جہان لاگوس تہٕ دوٚیِم بنہِ نہٕ۔ اگر سُہ یِمن دنٛدن منٛز یا کُنہِ چیٖزس منٛز کُنہِ سۄنہٕ ہٕری تہِ لاگو، لطافت چھَس نہٕ کُنہِ۔ اَمہِ پتہٕ ہسا جسمٲنی ہارٹ گژھِ خراب تہٕ مۄکلیو، میادٕ مۄکلہِ تہٕ مۄکلیو۔ تمام نعمژ کَرِ پٲدٕ رۄبِ ذوالجلالن أمۍ سٕنٛدِ خٲطرٕ۔ تہٕ ترٛیٚیمِس حصس تام چھُ یہِ کھٮ۪تھ وٕچھان اَمِچ لطافت۔ اَمہِ بۄنہٕ کُن چھِ گژھان اَتھ کثافت، گژھان فیکٹری منٛز، اَتھ چھِ پتہٕ کران یہِ سپلاے دٔچھُن کھووُر وینن شینن منٛز، کَس کیٛاہ آسہِ۔ یہِ چھُ دَپان، یا اللہ، یہِ تہٕ میون یہِ ماز یُس یہِ کھیٚیہِ نہٕ چاروٲے تہِ، ہوٗن تہِ، کانٛہہ چیٖز تہِ، اَتھ چھُ کینٛہہ قۭمَتھ، چھُ کیٛاہ؟ دَپان اللہ تعالیٰ، بذكرك كتابك منجينا بكافه عنا الليل وأطراف النهار مبغضين للدنيا ومحبين للآخرة۔ یُس ہسا ٲخرتُک یار ژھانٛڈِ، یُس دُنیاہَس منٛز چھُ وفادار چھُ، أمِس پہچان یہِ کائنات کٔمۍ بنوو، دُنیا کٔمۍ بنوو، مےٚ کٔمۍ دیُت یہِ زُو جان، مےٚ کُس چھُ روزی سوزان، بہٕ چھُس أمۍ سُنٛدُے آب خرچان، چھاوان، سرٛانَس لاگان، یوٗتاہ خۄش کَرٮ۪م تیوٗت، مےٚ نہٕ ہٮ۪وان کانٛہہ حساب خۄداے، یا آبہٕ کھارٕ ہا لٲجِتھ، یا 10 کوینٹل ہا گٔے خرٕچ، اَپدٕ بٔدۍ کوینٹل تہِ اگر، أمِس چھُنہٕ کانٛہہ حساب، یہِ چھُ خۄداے سُنٛد صفت بچاوان۔ کُل جامَس وَنہٕ بہٕ، اِنسان سٕنٛدِ خٲطرٕ چھُ الشيخ له حق فالشيخ فيه شيطان۔ حضرت ڈاکٹر اقبال رحمۃ اللہ علیہ فرماوان، با پیٖر چھُ اِنسان سُنٛد پَنُن اہم ضروٗری جُز اکھ۔ یِتھ پٲٹھۍ گُر تھاوو نۄختَس گٔنٛڈِتھ، پَتہٕ تھاوو اَتھ کیٖجہِ منٛز گٔنٛڈِتھ یہِ گُر اَتھ نۄختَس۔ دَپان، یہِ ہسا چھُ رَزِ ہُنٛد مقدار أمِس گُرِس گژھان پٮ۪وان مٲسوٗلَس کُن نظر کُنہِ ساتہٕ۔ أمِس چھِ گژھان مٔشِتھ یہِ نۄختہٕ چھُ مےٚ گٔنٛڈِتھ، یعنی محسوٗسیت اِنسان سٕنٛز۔ ییٚلہِ أمۍ مقدار یہِ مۄکلیو رَزِ ہُنٛد، یہِ چھُنہٕ ژَلان اورٕ۔ یا گُر وٕچھُن، یا مٲدیتَس کُن گوٚو، یا نفسٲنیتَس کُن، یِم چھِ دۄنوَے چیٖز۔ یہِ أمِس گوٚو نۄختُک مقدار، گردِنۍ چھُ گژھان نوٚے۔ یۄس چھَس مرشد سٕنٛز کَتھ۔ یہِ چھَس مرشد سٕنٛز کَتھ۔ فالشيخ فيه شيطان۔ اگر أمِس یہِ نۄختہٕ آسہِ نہٕ کینٛہہ، دۄنوَے چھِ عٲن۔ أکِس آو پھیوٗر، اَتھ پیوٚو ناو گٲن۔ نۄختہٕ نَے آسہِ ہے باب فرمان، نۄختہٕ نَے آسہِ ہے، آسہِ ہے نہٕ لا اله الا اللہ۔ مےٚ پۄختہٕ کار نۄختہٕ جورُم، فِکرِ تورُم نہٕ۔ یِتھَے پٲٹھۍ چھُ اِنسان سٕنٛدِ خٲطرٕ مرشد اہم ضروٗری کَرُن۔ تہٕ تَمہِ پَتہٕ گژھِ نہٕ توٚتَتھ تام کامیاب کینٛہہ، یوٚتام نہٕ مرشدَس سۭتۍ اِنسان دستِ بیعت کَرنہٕ پَتہٕ، یوٗتُے یوت دستِ بیعت کٔر تہٕ آیہِ گوٚو کَتھا، پَتہٕ وٕہٕرۍ سَمکھِ دۄیہِ وٕہٕرۍ سَمکھِ نہ۔ حضرت غوث پاکو تہِ دِژ اَتھ زیٖنت تہٕ تِمو لٲجِکھ سنگِ بُنیاد اَتھ تہٕ فرموو أکِس جایہِ خطبَس منٛز، پیشن نماز پوٚر حضرت غوث پاکو دٔریاوَس منٛز سیٚمنٛز باغ، نہ چھُ آبے، نہ چھُ وۄتھرُنُے کینٛہہ، نہ کانٛہہ چیٖز۔ تَمہِ پَتہٕ ؤتھۍ فرموو، جو شخص، اچھا، اعلان کوٚر، عالم انسان ان کو قیامت میں وہ فرار ہو جائیں تو میں عبد القادر ذمہ وار ہوں۔ اگر وہ قیامت میں فرار ہو تو میں عبد القادر ذمہ دار ہوں۔ زٕے تلقیٖن کٔرِتھ، یُس شخص خۄدایَس وَنہِ کُن وحدہ لا شریٖک، خۄداے چھُ اول تہِ، ٲخر تہِ، ظٲہِر تہِ، بٲطِن، ہر ذرٕ ہٮ۪تھ چھُ کُن پانَے۔ ییٚمہِ صٲب یہِ کَتھِ وٕچھُم ہر جایہِ یار، لوٚبُم نہٕ ذرٕ خٲلی، وَنہٕ ہے سیٖرِ اسرار، یِنہٕ آسَکھ وبٲلی۔ تہٕ بیٚیہِ دروٗد بہ کثرت، گوٚو حضرت غوث پاکَن ہُنٛد ارشاد چھُ یہِ۔ اَمہِ پَتہٕ مرشد کٲملَس نِش ییٚلہِ گژھِ، یہِ چھُ أمِس آہستہٕ آہستہٕ وارٕ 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 کیٛاہ وَنہِ أمِس گۄڈٮ۪تھٕے، أمِس گژھِ ہا بانہ تیُتھ آسُن، أمِس گژھِ نہٕ محفلٕے گژھٕنۍ قضا۔ نمازِ مُتعلِق چھُ حُکُم، نمازِ قضا یی۔ اگر نماز راوِ اِنسانَس، نمازِ قضا یی، مگر محفلہِ قضا یی نہٕ کینٛہہ۔ دَپان اَکہِ دۄہ اوس حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، جلیل القدر صحابہ، تِمے ٲسۍ پننِس بیڈس پٮ۪ٹھ بِہِتھ کمرس منٛز آرام فرمان۔ مجلس لٔج نیٚبرٕ دربارس منٛز رسول رحمت صلی اللہ علیہ وسلم۔ شیطان آو بیوٗٹھ چارپاے کھوٗرِس تل۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ یِمو چھُ آرام ہیوٚتمُت ترٛاوُن تہٕ غنوٗدگی کھٔژ۔ تہٕ پایہِ مُبارکو پچھو أمۍ سٕنٛز آواز، یہِ کٕرکٕر گوٚو اَتھ کھوٗرِس۔ کھوٗرِس لوٚگ گژھنہِ کٕرکٕر۔ تہٕ پایہِ مُبارکو پچھو یہِ کٕرکٕر أمۍ سُنٛد۔ کیٛازِ مردِ کٲملَس چھِ آسان سٲرسٕے نظر۔ یِتھ پٲٹھۍ شمس فقیٖر وَنان چھُ، أچھو بوزَکھ کَن وٕچھنَے، مقامِ محموٗد سپدِ حضوٗر، رفتار گُفتار تَمہِ جایہِ چھُنَے، بہٕ کیٛاہ وَنَے تی گوٚو ظہوٗر۔ دَپان أمِس چھِ آسان تمام یِم تان وٕچھان، یہِ چھُنہٕ آسان شۄنٛگِتھ، شۄنٛگُن گوٚو غفلت، البتہ آرام چھُ آسان ترٛٲیِتھ۔ یِم گٔے، یہِ کُس حظ چھُ؟ اَتہِ چھُ اِبلیٖس کٔرمٕژ سلام۔ دوٚپنَس، "ژٕ کَتھ یور؟" دوٚپنَس، "حضرت، محفل لٔج نیٚبرٕ فلٲنۍ جایہِ، تہٕ اَتھ محفلہِ منٛز چھِ سید العرب والعجم خاتم النبیین، نبی برحق صلی اللہ علیہ وسلم، باقٕے سمے واریاہ ہتنس۔ تہٕ تۄہہِ ہیوٚتوٕ آرام ترٛاوُن، غنوٗدگی چھو گٔمٕژ، بہٕ آس مہٕ تۄہہِ اَمہِ خٲطرٕ، تُہۍ تہِ گٔژھِو، تۄہہِ گژھِو قضا، محفل گژھِو قضا۔" فرمووہس، دوٚپہس، "ہو، ژٕ چھُکھ اَمہِ کُے دُشمن، ژٕ چھُکھ اَمہِ کُے دُشمن۔" صالح، پھِرہن صالح وَتہِ نِش، لاگہن خبیث طریٖقس کُن۔ سُہ چھُ چٲنۍ عیٖد۔ یہِ چھِ یہِ صالحیٖن راستہٕ، اہدنا صراط المستقیم ہٕنٛز کَتھ۔ اَمیُک چھُ دُشمن۔ فوراً وَن سا ژٕ، یہِ کیٛاہ وجہ چھُ؟ اگر نہٕ وَنہٕ، بہٕ ترٛاوَتھ نہٕ یَلہٕ کینٛہہ۔ آ، وجدَس منٛز آے، دوٚپُکھ، یَلہٕ ترٛاوَتھ نہٕ کینٛہہ۔ أتھۍ چھُکھ سزَس۔ یوٚتام نہٕ مےٚ وارٕ وَنَکھ، اَتھ کیٛاہ معنی چھُ؟ عرض کوٚرُن، حضرت، بہٕ وَنہٕ پوٚز۔ دوٚپنَس، وَن۔ دوٚپنَس، بہٕ آس اَوَے، بہٕ چھُس سیرَن محروٗم۔ سیرَن چھُس، ہیٚرِ چھُس سیرَن، واریاہَس کالَس روٗدُس نہٕ بہٕ تۄہہِ دفترَس منٛز۔ اگر حض تۄہہِ آرام ترٛایو، کیٛاہ ترٛایو؟ آرام ترٛایو۔ محفل گٔیو تۄہہِ اَتھ منٛز قضا۔ اَمہِ پَتہٕ ییٚلہِ ہُشار گٔژھِو تہٕ تُہۍ برٛژھِو بارگاہ کبریاہَس کُن، کٔرِو سر بہ سجوٗد، گٔژھِو، دٔپِو، یا اللہ۔ ییٚمہِ ساتہٕ أمِس ماجہِ زٮ۪ن پَتہٕ پہچان گژھِ، مےٚ کٔمۍ دیُت، بہٕ کٔمۍ کوٚرنَس پٲدٕ، کیٛازِ کوٚرنَس؟ مےٚ یِم سامان دِتھ، أمۍ ہیٚکہِ نہٕ کانٛہہ دُنیاہُک طاقت دِتھ، رِزق تہِ دِیَم سُے، زِندٕ تہِ تھایَم سُے، بیٚیہِ چھُ یُن مےٚ تٔتھۍ منٛز، بیٚیہِ چھُم گژھُن أتھۍ منٛز۔ یِم حض چھِ واریاہ سِر۔ پَتہٕ چھُ تاران مُرشِدے پھیٖرِتھ، یہِ کیٛاہ گوٚو؟ سَنان کیٛاہ گوٚو، زَنان کیٛاہ گوٚو، یُن کیٛاہ گوٚو؟ یہِ گژھِ مُرشِد سٕنٛدٮ۪ن پایَن تَل۔ اَمہِ پَتہٕ ییٚلہِ سُہ محفل کَرنہٕ پَتہٕ روزِ دوش بہ دوش پنٛنِس پیٖرِ رہبرَس پَتہٕ پَتہٕ یِم محفل کَران تہٕ تَمہِ پَتہٕ یِم سۄکھَن، یِم چھِ سۄکھَن نِنہٕ پَتہٕ کَرِ تَتھ پٮ۪ٹھ عمل۔ پٲٹھۍ چھِ وَنان، اَصٕل پَرِ أکِس جایہِ فرمومُت، رنٛگہٕ رنٛگہٕ عطارَس نِش یُس عطر اَنہِ، أنۍ عطار سُے بَنہِ لوٗکھ۔ حقیٖقت چھِ، أمِس چھِ وارٕ وارٕ یہِ عطر یوٚتَتھ تام۔ دَپان، اگر ہسا کانٛہہ شخص کھسہِ عطرٕ دُکانَس پٮ۪ٹھ، دَپہِ، بہٕ ہٮ۪مہٕ ہا، اگر أمۍ ہیٚژ نہٕ اَتہِ کینٛہہ، مگر اگر أمِس مُشُک تہِ لاریو نہٕ کینٛہہ، یہِ چھُ بدبخت۔ یہِ چھُ، اگر أمۍ وۄنۍ ہیٚژ نہٕ کینٛہہ، کۄر کٔٹۍ گٔژھ۔ یہِ آو نہٕ توکل کرنہِ کینٛہہ رہبرَس نِش یا تولنہِ۔ یہِ چھُ قٕصہٕ ژھانٛڈان، یہِ چھُ واریاہ دٔلیٖل وَنان۔ یہِ چھُ آسان ہورٕ غفلتن سۭتۍ، غفلتن وولمُت۔ یہِ چھُ تولان۔ توکل چھُنہٕ کران کینٛہہ۔ حضرت، یِتھَے پٲٹھۍ چھُ سون مُرشِد کٲمِل چھُ جناب حضرت لال صٲب ارغٲنۍ رحمتہ، تِم چھِ فرماوان یہِ پنٛنِس کلامَس اندر اَمہِ چیٖزٕچ ڈایریکشن یہِ اِنسانَس۔ تِم فرماوان، کۄل سٲرۍ دِل دٲرۍ زولنَس، لولہٕ سۭتۍ سوٚت سوٚت یے۔ آہستہٕ آہستہٕ ہسا یِم کۄل خیال ہسا وُچھ مےٚ أمِس مقبوٗلِ حق سُنٛد، اَمیُک جلا، أمِس کرنٹ لٔجمٕتۍ۔ کۄل سٲرۍ دِل دٲرۍ زولنَس، لولہٕ سۭتۍ سوٚت سوٚت یے۔ کام دِوس نامہٕ لیکھس، جامہٕ پٲرس چھُت یے۔ گورٕ سٕنٛز کتھ موژ منساو، بور ہٮ۪تھ اکھ یُتھ یے۔ مورٕ سٕنٛدۍ پٲٹھۍ پان چمکاو، تورٕ واد کٔمۍ ہیوٚت یے۔ ییٚلہِ ہسا سُہ گورَس نِش گوٚو، ییٚمۍ سُہ مٔشراو، تہٕ أمۍ سُنٛد یہِ نۄختہٕ ییٚلہِ گوٚوُس ہوکُن، یہِ محسوٗسیت پیٚیہِ أمِس یاد۔ یُتھُے نۄختُک مقدار گوٚو، أمِس گوٚو دَڑ یوکُن پھیوٗر، مےٚ چھُ آمُت وَننہٕ کہِ بہٕ گژھٕ نہٕ ہوکُن کینٛہہ۔ گٔے گورٕ سٕنٛز کَتھ مہ ژٕ مٔشراو۔ یہِ سُہ وۄستادَن ووٚنمُت چھُ مےٚ، بور ہٮ۪تھ اَکھ یوٗتاہ ژےٚ ہُہ تہِ کوٚرُتھ اقرار۔ تٔمۍ دوٚپ، نَے الست بربکم، ہورٕ دوٚپ، قالوا بلیٰ، بہٕ چھُس ژٕے پٲدٕ کَرَن وول۔ سون چھُکھ ژٕے پٲدٕ کَران، الحمدللہ۔ ژےٚ پانَے تُلُتھ، دوٚپ، بہٕ ہسا کَرٕ یہِ کامہِ رَژھِ ہنا۔ اَکھ بور ہٮ۪تھ۔ مگر مورٕ سٕنٛدۍ پٲٹھۍ پان چمکاو، تیُتھ دِ ژٕ اَمیُک رنٛگ، تیُتھ دِ اَمیُک، ژےٚ پہچٲیی پرٛٮ۪تھ اکھ۔ پرٛٮ۪تھ اکھ اکھ کٔری ژےٚ سلام، ہر اکھ اکھ کٔری ژےٚ استقبال۔ کیٛازِ؟ یہِ چھُنہٕ ژوٗرِ روزان۔ حبیب اللہ نوشہری رحمتہ اللہ علیہ سُنٛد سرینگرس منٛز۔ پتہٕ ٲسۍ أکِس جایہِ بٹہٕ بسان اکثریتس منٛز، مُسلمان ٲسۍ کمٕے۔ کٔرٕکھ شکایت یِمو مُسلمانو، دوٚپمَس حبیب اللہ نوشہرِس نِش، دوٚپمَس، حضرت، ییٚتہِ حض چھِ اَسہِ یِم بٹہٕ، یِم چھِ سخت ایٖزا کران اَسہِ پرٛٮ۪تھ رنٛگہٕ۔ تہٕ تُہۍ ؤنۍتو اَتھ چارٕ۔ فرمووُکھ، اَسہِ چھُ پگاہ جمعہ پَرُن، أسۍ تَرو تور، أسۍ کَرو پانَے یہِ دٔریافت۔ کَمو؟ حبیب اللہ نوشہری۔ دوٚپُن، أسۍ کَرو یہِ پانَے دٔریافت۔ جمعہ دۄہ گوٚو اعلان، یوٚت ہسا اَنہِ تشریٖف حضرت حبیب اللہ رحمتہ اللہ علیہ۔ ییٚلہِ بَٹو بوٗز، ییٚلہِ بَٹو، یَس قٲلیٖن اوس تٔمۍ کوٚڑ نٮ۪بر، ترٛووُن وَتہِ پٮ۪ٹھ۔ یَس سُہ اوس تٔمۍ کوٚڑ دٔس۔ یَس ژادرٕ پوٚٹ اوس تٔمۍ ترٛوو ژادرٕ پوٚٹ۔ یَس کینٛہہ اوس ٹوٗپۍ ٲس تٔمۍ ترٛوو ٹوٗپۍ پَتھر۔ کینٛژو کٔر کوٗشِش، یہِ قمیٖض ترٛووُکھ کٔڑِتھ پَتھر۔ کیٛازِ؟ یَپٲرۍ اَنہِ تشریٖف حضرت حبیب اللہ۔ ییٚلہِ آے، یِم چھِ وٕچھان، یِمَن اوس چشمِ بیٖنا، ظٲہِر تہِ تہٕ بٲطِن۔ اَمہِ پَتہٕ کھٔتۍ یِم سٹیجَس پٮ۪ٹھ، پوٚرُکھ واز۔ وازَس منٛز ؤنِکھ ہدایت، کیٛاہ چھُ خۄدایَس کھوژنٕچ دٔلیٖل، خۄدایَس کھوژنٕچ کٲفیت۔ دوٚپنَکھ، اَدٕ سا وٕچھِو، وۄنۍ ما چھِ مُسلمانَن کران یِم کینٛہہ؟ وۄنۍ ما چھِ؟ یِہوٚے گوٚو مسلمانی در کتاب، مسلمانان در گور۔ حقیٖقتاً یہِ چھُ اِنسانَس پانَس سۭتۍ بوٗر آسان۔ پَتہٕ گژھٮ۪س کانٛہہ بَلاے اگادِ یا کانٛہہ آفت، تَوَے چھُ حُکُم یہِ نوٗرِ ذات سۭتۍ سٲنۍ سہو خطا کر معاف۔ تہٕ پَتہٕ چھُ فرماو اورٕ کَنہِ یہِ گورٕ سٕنٛز کَتھ مہ سا مٔشراو۔ بور ہٮ۪تھ آکھ یُتُے، مورٕ سٕنٛدۍ پٲٹھۍ پان چمکاو۔ تورٕ واد کٔمۍ ہیوٚتُے، ژٕ کر سا اَتھ پٮ۪ٹھ عمل، عمل کر عمل۔ نہ کہِ حضرت امام الاعظم رحمتہ اللہ علیہ ٲسۍ واز پران اَکہِ دۄہ، فرمووُکھ، دوٚپُکھ، اگر ہسا کٲنٛسہِ زَنہِ مۄہنِوِ سٕنٛز زیٖر لگہِ، تَس چھِ کھسان 250 رۄپیہِ مہر۔ اَتہِ ٲس زٔنۍ اَکھ، تہٕ أمۍ تھوٚو أمۍ سٕنٛدِس وازَس کَن، تہٕ لاسٹَس پٮ۪ٹھ ییٚلہِ امام الاعظم درٛاے، أمۍ دیُتہَس یِتھ پٲٹھۍ زیرِ ہنا۔ پگاہ آیہِ سٹیجَس پٮ۪ٹھ واز پَرنہِ، عرض کوٚرُکھ، حضرت، تۄہہِ حض فرمووُ 250 رۄپیہِ چھِ کھسان تَس، یَس زیٖر لَگہِ۔ تۄہہِ کوٚتُو؟ مےٚ حض لٔجِو تۄہہِ سۭتۍ زیٖر۔ فرموو، سانہِ گَرِ اَن سٕژَن، سانہِ گَرِ اَن سٕژَن۔ تہٕ اَمہِ پَتہٕ دِمَے خطبہ۔ تہٕ گٔے۔ اَتہِ گٔے آواز، کُس چھُو؟ دوٚپنَس، بہٕ چھَس۔ ووٚن أمۍ سیاہ سَرِ پَنُن ناو، مےٚ ترٛٲیِو جاے۔ دوٚپنَس، اِجازت چھُنہٕ کینٛہہ۔ أنٛدرٕ چھِ گژھان آواز، اِجازت چھُنہٕ کینٛہہ۔ بیٚیہِ چھِ دَپان، مےٚ ترٛٲیِو حض جاے، گیٹ یَلہٕ، بہٕ آسہٕ اَندَر۔ أنٛدرٕ گٔے آواز، اِجازت چھُنہٕ کینٛہہ۔ بیٚیہِ گٔے آواز، اورٕ چھُس اِجازت، اورٕ چھُ آواز، اِجازت چھُنہٕ کینٛہہ۔ دوٚپنَس، وجہ کیٛاہ چھُنہٕ اِجازت؟ دوٚپنَس، اَسہِ چھُ پنٛنٮ۪ن شوہرَن حُکُم دیُتمُت، ییٚلہِ أسۍ نیرو، تۄہہِ یِیو کانٛہہ دروازَس ٹھُک ٹھُک کَرُن، جاے ترٛٲیزیوس نہٕ کینٛہہ۔ دوٚپنَس، سُہ آسیو تٔمۍ ووٚنمُت مردٕ سُنٛد، تہٕ بہٕ چھَس زٔنۍ، بہٕ تہِ چھَس سیاہ سَرٕے، بہٕ چھَس۔ اَمہِ پَتہٕ ییٚلہِ وٲژ، دوٚپنَس، أنۍ تہٕ دوٚپنَس، آ۔ دوٚپنَس، یہِ کٔمۍ دیُتنَے؟ دوٚپنَس، حضرت، أنٛدرٕ گٔے مےٚ آواز، مےٚ کَریٛاو سٮ۪ٹھاہ، تِمو مونُکھ نہٕ کِہیٖنۍ، تِمو دوٚپ، اَسہِ چھُنہٕ اِجازت۔ البتہ پَتہٕ دوٚپنَکھ، مےٚ چھِ سٕژ ہٕنٛز ضوٚرَتھ، پَردٕ کِنۍ ترٛووُکھ اَپور تہٕ مےٚ رٔٹ۔ فرمووُکھ، یہِ چھُ تٔمۍ سٕنٛدے خٲطرٕ یہِ حُکُم، چانہِ خٲطرٕ چھُنہٕ کینٛہہ، ژےٚ چھُے نہٕ کانٛہہ اِمتیازٕے، ژےٚ چھُے نہٕ کانٛہہ اِمتیاز۔ گژھِ اِنسانَس آسُن، یِتھ پٲٹھۍ قرآنِ پاکَس منٛز چھُ حُکُم، الف لام میم ذالک الکتاب لا ریب فیہ ہدی للمتقین۔ بے شک چھِ یِم ترٛےٚ سِر، یِم اَتھ منٛز رۄبِ کائناتَن سوٗزمٕتۍ چھِ، یِتھ پٲٹھۍ قرآن، مثلاً کِتابہٕ آیہِ ژور، وانزل التوراۃ والانجیل من قبل ہدی للناس وانزل الفرقان۔ مثلاً تورات، انجیل، زبور تہٕ فرقان کٔژ گٔے؟ ژور۔ ژور کِتاب چھِ یِم۔ ژۄنوَن کِتابَن چھُ ناو کِتاب اللہ۔ کیٛاہ چھُکھ ناو؟ کِتاب اللہ۔ مگر قرآنِ پاکَس چھُ ناو کلام اللہ۔ أمۍ ہسا کوٚر قلم بند ہُنٛد۔ حضرت عیسیٰ تہِ وَسہِ پگاہ، حضرت عیسیٰ تہِ وَسہِ پگاہ۔ 50 ؤرین کرِ سُہ عربس منٛز حکوٗمت۔ کٔژن ؤرین؟ قانوٗن چلایہِ حضرت رسول خدا صلی اللہ علیہ وسلم، بیٚیہِ نہٕ کانٛہہ۔ أتھۍ پٮ۪ٹھ کرن تِم قانوٗن۔ یِہوٚے شریعت محمدی چلاون تِم۔ مورٕ سٕنٛدۍ پٲٹھۍ پان چمکاو۔ یور پرہیز ہسا چھُ یہِ۔ مورٕ سٕنٛدۍ پٲٹھۍ پان للمتقی، ژٕ بن سا پرہیزگار۔ اگر ژےٚ فٲیدٕ چھُے، اگر نہٕ، تیٚلہِ گژھکھ ڈاکٹرس نِش، کوتاہ دوا کھٮ۪کھ، سُہ کَرِ کُنہِ کُنہِ چیٖز اشد، یہِ ہسا ضروٗری کینٛہہ پرہیز، ژٕ کھٮ۪کھ نہٕ، دوا دی نہٕ کٲم کینٛہہ۔ پتہٕ چھِ فرماوان، دَپان، فوتہٕ مۄختس مۄل چھُ بیوٚن، مۄختہٕ پۄختو ہیوٚت یہِ۔ ہارِ پزیو فوتہٕ ہیوٚتنُے، ڈٲلۍ طوطس ہیوٚت یہِ، ییٚکیٛاہ ڈٲلۍ نی، یہِ نِیا فوتہٕ، أمِس کیٛاہ چھُ نیُن؟ مۄختہٕ۔ تہٕ لولس مُتعلق چھُ فرمومُت، راتھ دۄہ کٔرتن عبادت، کانٛہہ شخص کٔرتن راتھ دۄہ کٔرتن عبادت، ییٚمۍ نہٕ لول بوٚرمُت یی، لولہٕ رٔچھتس رایہِ محنت، ضایع گوس کوٚرمُت۔ مٲلِک دِیِن تَمہِ نِش نجات۔ کوتاہ کٔرتن یہِ، مگر دردِ محبت چھُس نہٕ کہِ أمِس چھُ ضایع خۄدایَس نِش۔ بیٚیہِ فرماوان باب، دَپان، یہِ ہسا گژھِ آسُن نصیٖب تہِ، أمِس گژھِ آسُن سُہ میٚژ تَمہِ قٕسمٕچ۔ میٚژِ منٛز چھِنہ قٕسٕم؟ کُنہِ میٚژِ چھِ وٲران میٚژ، کُنہِ جایہِ توکُن چھِ کانٛہہ نظرِ دِوان۔ گُلمرگ چھِ وٲران تہٕ دُنیا چھُ کھسان توٗرۍ۔ سُہ کَتہِ گوٚو وٲران پٲدٕ؟ تمام دُنیہٕکۍ وِزِٹَر گژھان توتہِ، یہِ ہسا قٲلیٖن ؤتھرٕنۍ تہٕ تماشہٕ وٕچھنہِ، ژھٮ۪نَے چھُنہٕ کُنہِ آسان۔ اَتھ چھُ شرطے قۄدرَتَن یہِ تھوٚومُت۔ یہِ چھُ وٲحد۔ تہٕ باب فرمان دَپان، یی مےٚ ووٚونم تی مےٚ وۄپدیام، ڈوٗر اوسُم رُت یے۔ یہِ وَننہٕ آم، اَتھ پٮ۪ٹھ کٔر مےٚ عمل۔ یی مےٚ ووٚونم تی مےٚ وۄپدیام، ڈوٗر اوسُم رُت یے۔ خوٗنہِ جِگرُک سَگ دیُتمَس، زوٗنہِ درٛاس راتھ کیُتھ یے۔ گوٚو اَتھ پٮ۪ٹھ عمل پیرا بَنُن۔ تہٕ غرض چھُ یہِ چیٖز کہِ مرشد تہٕ طٲلب یُس درمیان چھُ، أمِس چھُ اکھ واسطہٕ اکھ، أمِس گژھِ نہٕ کانٛہہ کیٖلہٕ کالہٕ آسُن ریہُک، ریاکٲری ہُنٛد۔ مےٚ گوٚژھ ہُہ وَنُن، مےٚ گوٚژھ یہِ کَرُن، بہٕ کَرٕ ہا نہٕ، پَتہٕ کَرِ ہے بیٛاکھ میٛٲنۍ سان، یہِ گژھِ نہٕ آسُن کینٛہہ۔ أمِس گژھِ آسُن، بس گوٚژھ مےٚ اللہ تعالیٰ رٲضی گژھُن، چاہے دُنیا تہِ ٲسۍتن ناراض، دُنیا تہِ ٲسۍتن ناراض۔ اللہ تعالیٰ آسٮ۪م رٲضی۔ تیٚلہِ چھُنہٕ حضرت شیخ العالم فرماوان، دَپان چھِ، کُس گژھِ ژےٚ کُن بے غرضے، کس آسہِ دِلس تِژھ وُسعت، بے غرض پٲٹھۍ۔ جنتٕکۍ طمع، دوزخٕکۍ بۄیے، دَیَس چھَم کَرٕنۍ عبادت۔ نہ منٛگہِ جنت، نہ منٛگہِ جنت۔ اَدٕ کیٛاہ منٛگٮ۪س؟ نہ جنت تہٕ نہ جہنم۔ نہ دَپٮ۪س جنتَس منٛز ترٛاوو، نہ دَپٮ۪س یا اللہ جہنم نِش بچاوتم۔ اَدٕ کیٛاہ وَنٮ۪س؟ دَپٮ۪س مےٚ چھُ چون رضا۔ اگر مےٚ چانہِ رضا پیٚیہِ وَسُن نارسٕے منٛز، مےٚ چھُ میٛانہِ خٲطرٕ تہِ سٮ۪ٹھاہ۔ گوٚو، دوستَن دۄن لٔج أکِس بادشاہَس نِش پھٲسۍ، أکِس دوستَس لٔج پھٲسۍ۔ ییٚلہِ أمِس پھاسہِ کھوٗٹَس نِش واتنوو، بیٛاکھ دوس اَکھ کٔرٕن زَنٛگہِ تھپھ۔ اہلِ شہر سَمیو، ہُہ چھُ دَپان مےٚ کھٲلِو، یہِ چھُ دَپان مے کھٲلِو۔ بادشاہَس وٲژ خبر، دوٚپنَس، اَتہِ لٔج بیٚیہِ أمِس تھپھ اَکھ، اَتہِ لٔج کشمکش۔ یَس پھٲسۍ چھِ، تَس چھِ بیٚیہِ کٔرمٕژ تھپھ۔ سُہ چھُ دَپان، مےٚ کھٲلِو سُہ اورٕ، یہِ ترٛٲوِو یَلہٕ۔ ہُہ چھُ دَپان، بہٕ چھُس کھوٚتمُت، بہٕ دِمَے نہٕ ژےٚ کھسنہٕ کِہیٖنۍ۔ بادشاہ ؤزیٖر وٲتۍ، دوٚپُن، وۄنۍ گژھو أسۍ تہِ تماشہٕ وٕچھنہِ، اَتہِ وٕچھ اہلِ شہر۔ دوٚپُکھ أمِس، ہو، أمِس چھِ پھٲسۍ، أمِس چھُ جُرُم، بادشاہَن کوٚڑ آرڈر، ژےٚ کیٛاہ رووُتھ؟ ژٕ چھُکھ دَپان، یہِ ترٛٲوِن یَلہٕ بہٕ کھسہٕ۔ دوٚپنَس، یہِ چھُ مےٚ دوس، میٛانہِ أچھ نہ سا زَرَن أمۍ سٕنٛز پھٲسۍ کینٛہہ، اس لیے کھسہٕ بہٕ، یہِ ترٛٲوِن یَلہٕ۔ بادشاہَن دوٚپ، دۄنوَے بٔری، یِم چھِ سچ، یہ بات سچ۔ یِہُنٛد دوستان چھُ حقیٖقت۔ اَتھ منٛز چھَنہٕ کیٖلہٕ کالہٕ، دۄنوَے بٔری۔ گوٚو نیت سۭتی آسان۔ گٔے؟ باقٕے چھِ اَسہِ بیٛاکھ بُزرگ دوٚپمُت، جُز دوس یار دوس کٔرۍزٮ۪ن ہرگِز، دوس اگر ٲسِتھ مٔرۍزٮ۪ن ہرگِز۔ نعام صٲب وَنان دَپان، یارِ بد سٕنٛدِ کھۄتَے مارِ بد جان چھُو تۄہہِ، یارِ بدس جانَس دگا، بے وفٲیی سٮ۪ٹھاہ۔ أزِکۍ یار بٲے چھِ تۄہہِ کوٗفین ہٕنٛدِ کھۄتَے، مگر یارِ صدیق کُجا؟ وٕچھ یارِ صدیق سُنٛد شان، یَس نبی برحقن صلی اللہ علیہ وسلم تعریٖف کٔرۍ۔ دُنیاہن اگر تٔمِس کینٛہہ ووٚن، تہٕ تہِ بیوٗٹھُس نہٕ کینٛہہ، یہِ بیوٗٹھ حضرت رسول خدا صلی اللہ علیہ وسلم۔ پوٚز تہٕ حق، زُو جان پان جان کوٚرُکھ تٔمِس۔ یہِ حض چھُ فنا فی شیخ، سون بابا لال باب فرمان أکِس جایہِ، دَپان، فنا فی شیخ گوٚو پیٖر پرزناوُن، فنا فی رسول گوٚو نوٚن دیٖدار۔ فنا گٔژھِتھ گوٚو بقا چھاوُن۔ تیٚلہِ سا ترِ عام اِنسانَس فِکرِ، توٚتَتھ تام کینٛہہ، یوٚتَتھ نہٕ مرشِد پایَن تَل واتہِ، خدمت دی، کعبہ گاہ یی، اَتہِ مِٹھاس تُلہِ آہستہٕ آہستہٕ، پَتہٕ گژھِ اِنشاءاللہ ابدال۔ وَلٮ۪س اللہ تعالیٰ تَمہِ رحمت سۭتۍ۔ اگر نہٕ سُے کَل گژھِ اورٕ صُبحَس بَنہِ درویش، لاگہِ وَنٕنۍ ہورٕ یورٕ یِم قٕسکٲنی پٕسکٲنی، اَتہِ آسہِ ریاکٲری، تٔمِس سۭتۍ چھُنہٕ حُکُم۔ مےٚ ووٚن نا ٲدۍ زٮ۪من، مثلاً سُہ، اَتھ سُہ، یہِ چھُ یہِ سنسکرتس منٛز ستو گن، رجو گن، تمو گن۔ یِم چھِ لفظ ترٛےٚ۔ قرآن پاکس منٛز تہِ چھِ نفسِ امار، نفسِ لوام، نفسِ مطمئنہ۔ کٔژ گٔے؟ ترٛےٚ۔ گٔے بیٚیہِ اوٚتُے ترٛےٚ۔ نفسہٕ سۭتۍ منٛز۔ قرآن پاک، اَتھ کِتابہِ منٛز چھِ یِہوٚے ذِکِر۔ ہُتھ چھِ اَکہِ رنٛگہٕ لفظ، یَتھ چھِ بیٚکہِ رنٛگہٕ لفظ۔ غرض چھُ کُل جمعس منٛز یِم نیک چھِ، تِم چھِ بیٚکِس سمجھاوان حقیٖقت۔ پتہٕ بیٛاکھ سمجھتن، آسٮ۪س نصیٖب رُت، سُہ یِیہِ ولنہٕ اَتھ پٮ۪ٹھ۔ آسٮ۪س مٲلِک رٔچھِن ازلس کُنہِ قٕسمٕچ گرٛاے، قدرت دِیِن معٲفی، یہِ ڈالہِ أمِس ییٚپہِ نہٕ تور، أمِس ییٚلہِ نہٕ دِلٕے اَتھ پٮ۪ٹھ قرار کرِ، أمِس چھِ آسان وَنہِ مٔنٛزۍ گٔمٕژ أنٛدرٕ ہورٕ چھُ آسان نامنظوٗر گوٚمُت، قۄدرت دِیِن تَمہِ نِش معٲفی۔ اللہ تعالیٰ کٔرِن کامیاب تہٕ کامران۔ یہِ کوٚر تۄہہِ وٕنکیٚنَس یہِ نِنُک سَز اَسہِ حظ گژھِ سٲری دوس آسَن ییٚتہِ، کَرو یہِ تماشہٕ، اَسہِ چھُنہٕ وٕنہِ زانٛہہ کوٚرمُت یہِ۔ بہرحال وۄنۍ گوٚو یہِ تہِ ٹھیٖک، بیٚیہِ کَرو اِنشاء اللہ۔ ییٚمہِ سُنٛد ووٚنوُ تۄہہِ، یِم چھِ یہِ ہسا یہِ کٲشِرۍ دوس اَسہِ تورٕ تہِ، ییٚتہِ چھِ رٕتۍ، یَتھ منٛز زیادٕ لطافت کَتھ کَتھ کَرنٕچ، اَسہِ چھِ کٲشُر کَرنَس زیادٕ مہارت اورٕ یورٕ بوزنٕچ۔ قۄدرت تھٲیِن سٲرسٕے مجمس، عالمِ اِنسٲنیتَس پٮ۪ٹھ کٔرِن اللہ تعالیٰ رٕژ نظر أزکہِ دۄہ کہِ پاس۔ آمین۔ خصوٗصاً تھٲیِن یَتھ مجمس کامیاب۔ آمین۔ سون مجمہٕ یُس چھُ دوستن ہُنٛد، اَتھ تھٲیِن بٔرِتھ اللہ کامیاب۔ آمین۔ ہر شر نِش تھٲیِن محفوٗظ۔ یا اللہ، آمین۔ سٲنۍ گۄناہ چھَل پننہِ فضلہٕ سۭتۍ۔ آمین۔ یا اللہ، سٲنۍ دِل وَل پننہِ رحمت سۭتۍ۔ آمین۔ یا اللہ، تمام دوستن ہٕنٛدۍ خانہٕ تھاو شاد۔ آمین۔ یا اللہ، کورِ مالٮ۪ن کر یٲری۔ آمین۔ سورِ سامان سوزُکھ پننہِ درگاہہِ۔ آمین۔ یا اللہ، بے روزین سوز روزی۔ آمین۔ یا اللہ، بے کارن سوز کار۔ آمین۔ یِمن سوال دعا کوٚرمُت، تِہنٛدۍ حاجت کر روا۔ آمین۔ یا اللہ، عذابِ قبر نِش نجات۔ آمین۔ یا اللہ، شرِ دشمنہ نجات۔ آمین۔ یا اللہ، شرِ حاسدہ نجات۔ یا اللہ، شرِ غٲصبہ نجات۔ آمین۔ یا اللہ، شرِ قٲتلہ نجات۔ آمین۔ یا اللہ، شرِ شیطان نجات۔ آمین۔ یا اللہ، ٲخرت چہِ رسوٲیی نِش نجات۔ آمین۔ تمام دوستن سان تھاو امن امان۔ آمین۔ یا اللہ، توحیدس پٮ۪ٹھ تھاو مستحکم۔ آمین۔ یا اللہ، عشقِ نبی سۭتۍ بر سون سیٖنہٕ۔ آمین۔ یا اللہ، غوث پاک سٕنٛدِس جنڈس تل روزنُک دِ توفیق۔ آمین۔ یا اللہ، اولیاء کرامن ہُنٛد سایہِ کر نصیٖبس منٛز۔ آمین۔ یِم جماعتٕکۍ حاجت روا۔ آمین۔ یہِ خانہٕ تھاوُن شاد۔ آمین۔ حٲضیٖرن سان۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین برحمتک یا ارحم الراحمین۔ بوزنس سۭتۍ واریاہ سۭتۍ۔